جبريل چون بڑ لشکر ہے فرماؤک سو چون جنڈ ہے سبز جنڈ چو سو شب قدر مز تراون کعبت اللہ اس پہ پت چھ پھیرن یت کان دعا چھ آسن کان کر فرشت چھ آمین کر یوس قیامن مز آسن فرشت مغفرتک دعا کر پت چھ یم فجر پت نیرن یم چھ جبریل امین اس ون جبریل اس نو چھ آز راتس سو ون تہ یمن کولا ربن معاف جبریل امین علیہ الصلوۃ والسلام چھ فرماون آز ہا وقت چھ ربن تمامن یم قیام اس کر یم رکوع اس کر یم سجدہ اس کر یم تلاوت اس کر یم دعا اس کر مگر کیا بد نصیب پہ آز تہ بادشاہ سس کوٹ تمس لوگ لکو ون اس کر خاندر اکھا اس پلو چھلن بیس گلین ڈون تم تو دوپس تمس دوپ ہتا اتو وزیر اتو جج اتو ڈاکٹر لائن مز دپان اس کرو خاندر چکوت یا رسول اللہ صلی اللہ علیہ وسلم بعد ساڑھا شب قدر بکت مز ساڑ نبی صاحب فرموس گوڈنکس اشرس مز پت فرمائس دس اشرس مز صاحب صبن کر چھپ پت کورن بیا سوال یا رسول اللہ بکت اشرس مز ساڑ نبی صاحب فرموس لاسٹ اشرس مز پت فرمو نبی صاحب ون پریز کہین تہ کیا پتہ شب قدر گئی کیا لیلۃ القدر خیر من الف شهر شب قدر چھ ساس بتو رتو کھوت افضل اکراف اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم بے حد حمد و ثنا پاک پروردگار وحدہ لا شریک خدایس کن یم اس سری با ایمان بنوی کرور ہا لچھ بید عبد بید درود السلام ویشن برزت خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہندس مبارک تو مقدس ذات اقدس پہ نبی اکرم صلی اللہ علیہ وسلم اس عادت مبارکہ یل تہ کان دوہ اس یون افضل رات اس یون افضل صحاب صبن اس باخبر گوڑے کرن کہ تہ پہ چھ اصل دہ ین وول اصل رات ین واجن عبادت کرزو ضائع کرزو یس تہ عمل ماہ مبارک چھ بہرحال تمام رتن ہند سردار ماہ مبارک اک لمحہ چھ قیمتی ات مز چھ اس روزن ہز الگ عبادت تراوی چھ الگ عبادت اعتکاف چھ الگ شب قدر چھ الگ تہجد اک عمل وزنی رسول اللہ صلی اللہ علیہ وسلم فرمو ماہ مبارکس چھ قیمت کوتا حظ فرموک من صام یوم فی سبیل اللہ یم ماہ مبارک اک دہ روز تھو کوتا جعل اللہ بینہ و بین النار امس تو جہنمس درمیان خندقن کما بین السماء والارض امس تو جہنمس درمیان چھ اللہ تعالی اک کھوڑ کھنن اکس روزس بدل تت اکس کھوڑس چھ پتا کچا لینگت چھ ستو زمینو تو ستو آسمانو کھوت زیادہ اکس روزس بدل اکس حدیث پاکس مز فرموک من صام یوما فی سبیل اللہ غفر له ما تقدم من ذنبه احتسابا و ایمانا
يم انسان الله تعالى سين رضا خطر نیکی سان اخ روز تو اللہ تعالی جو ساری گناہ پتی معاف کر تراوی متق فرموک من قام رمضان ایمان و احتسابا یم اکس روز تو قیام کر ایمان سان ثواب کی نیت اللہ تعالی جو ساری گناہ کیا کر یعنی ماہ رمضان چ رتھی افضل اکس حدیث پاکس مز فرموک فرموخ يس ميرم زانس مز اخو روز شو تون رب سندي خطر ربس رزي کرن خطر فرموخ امست جانمز درميان شو الله تعالى ستن ورين هز مسافر دور تون اكس روز از بدلن امس ني جانم دور ستت وري گوڑنی چی رات یوتی ماہ رمضان چ آسن چ اکھ ہوا چھ پکن عرش مجید کی پت چھ سو ہوا جنت کن پتن تہ ٹکرن پت چھ ہور تم ہوا سی بیدار گژھن پت چھ جنت چھ ہور ونن ربا یہ ہوا کیوت تمن چھ باسن کمو تائیں کر عمل زبردست کیا تھائیں چھ عجب غریب معاملہ تمہ دو ربا کیا تھائیں ہوا نوا چھ زبردست نبی اکرم صلی اللہ علیہ وسلم فرمو تو جب آئی تم حور کس چھو تم اس حور چھنا حور عینا کیا تم اس چھو پیٹ لگت ستت لباس کوئی تیا ایڈن کتاب نمو چھو ستت ساس ہر لباسو کا رنگ چھو الگ تم اس چھو سن سن تخت ستت خادم چھو دشن کھوڑ سن سن بان ہت اور تمن ستن بانن مز الگ الگ ورائٹی اکس اکس لکمس الگ مزہ نبی اکرم صلی اللہ علیہ وسلم فرمو یس یہ وس چھنا یہ کہ یت مز آسان نارس مز سو وس تین تمس اتھ یوان اندر یل سہ تریش چون سہ تریش تہ اتھ یوان یہ کپر کپر وس یہ تریش تیس چھ خوبصورت شیش حظ شیش ہور عینہ تمس ناو تمام جنت چن ہورن ہن سردار یہ دپ ربا مے کر تو نکاح تتھس نفرس سمس وچت بہ گس خوش مے کر تو نکاح تتھس نفرس سس مے وچت گس خوش اللہ تعالیٰ چھ فرمان ہورو تیار روزو انتظار کرو اور چ مین بند پکن یمو ماہ رمضانس مز روز تھی فاقہ ہتو بس تمن خاطر گھ تہد نکاح فی جنتی سن ظہور دن تمو مز ہور آئنا یس ماس پرموشن کر جنتس گھ یعنی نا گناہ گار تو اس گڑ ادنا جنتیس دی اللہ تعالی جنتس مز ستت ہور کتا حسد آس نا کی یہ مچھ دنیا اگر گھر واجن مزاقس مزے کن سات ونک مے باسن بہ کر دم صبح آسک ثہ ایڈمٹ کیا آسک تمو چھ ہاپت تھومت مردن سہ کس کر کت اس سی اخ ون دن زن کور ات کٹ مردس سہ آو دون دون تم دس کیا دس کچھ نہیں انگلی کی طاقت کا ازما رہی تھی بہت وچن مے کتا پاور مطلب میں مردوں کو نچا سکتی ہوں مگر جنتس مز آسن ستت ہور تت آس نا حسد تمن ہورن کس آس سردار یس امس دنیا زن چھنا سا آس سردار کمن تم دپ تت آس لڑائی جھگڑ گھن نہ یس امس دنیا گھر واجن سی آس ہمن کران تیار مطلب سہ آس دن پانچن ولو تھی یور تھی پوچھ آز گھو تھی میس خاندار تمس کرو خدمت بیے دہ آسو نا بی پوچھن آز گھو تھی پوچھ حسد نا تھوک یہ چھ جنتس مز کی پیشاب نہ
پاکھانا نا ہوا خارج نا فرموك يس جنت چھور اگر سا تھوک ترائی پیٹھس تچکس سمندر اسمس شہد سے زیادہ میٹھا پانی ہوگا دودھ سے زیادہ سفید پانی ہوگا تیز خوبصورت ہور اگر نام ترائی کٹ یل آفتاب شرمائے گا پور دنیا کے روشن ڈے نائٹ تیز خوبصورت مزہ آشن جنتس من جنتی بہت ات بن میوزک اک پن پتر نچن پن پتر مز نیر ساؤنڈ میوزک جنتس مز مش میوزک حرام سنیر میوزک اک دپن ہم یہ میوزک کت ساری دن نظر ساز نیر سور نیر نائس باج نائس رباب نائس نوٹ دپن یہ کیا دپن ہور آئنہ ترو اصن کیا ترو سا کر ہا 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 دم نیرا نا نبر جنت میں میوزک بجا دیا جائے گا سا کس خوبصورت اس سا اک قدم تراو اکس قدمس پہ سا اک لچھ نکر بدلاو ہور آئنہ سن نکاح گھس روزدار سمن سوزدار زائی چھن روب پھاک کر ماہ رمضان اک رات تھی تلو شیخ عبد القادر جیلانی رحمت اللہ علیہ پیر صاحب بوڑ پیر چھ تمس لچم کتاب شاہکار یت ناو گنیت طالبین حضرت تف مز فرمومت لیوکھمت ماہ رمضان پھیکا رات ماہ رمضان ترہ دہ ترہ رات فی کن رات مز اللہ تعالیٰ جہنم مز اکس کروڑ انسانس نبر کڑن ترا جنتس مز جہنم درواز بند ترا یعنی نو گھس نا اینٹر جہنمس مز کہین اور پت فرموق یل ماہ رمضانس مز جمعہ جمعہ دہ اکس اکس سیکنڈس بدل اللہ تعالیٰ اکس اکس ساسس نفر جہنم مز کڑن کو ترا یل ماہ رمضان آخری رات آخری رات مجھ رب جہنم مز تیتھن لکن کڑن نبر ترا جنتس یتہ ماہ رمضان کن کنترہن دہن لک کر یعنی اگر اک کروڑ تم کس کروڑ گئی ماہ رمضان چہ آخری رات مز گئی ترہ کروڑ اللہ ماہ رمضان پریت کن عبادتس مز عش تھون نبی اکرم صلی اللہ علیہ وسلم کیا کر کھڑا کھڑا ہوشیار اعتکاف چھ سا شیدا چھ نا اعتکاف والن بوزن بشارت اما جان عائشہ صدیقہ رضی اللہ تعالیٰ عنہ بیان کر رسول اللہ صلی اللہ علیہ وسلم فرمو یم اکس دہس اعتکاف کر کتن دہن اک دہ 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 گئی دور کی بات اک دہ فرموک امس تو جہنمس درمیان چو اللہ تعالیٰ ترے کھوڑ کھنن آخ کھوڑ چو زمین آسمان کھود بوڑ یعنی یوت چو امس نے جہنم یون کیا تھا انہیں ترے کھوڑ چو امس تو جہنمس ایکس اعتکاف دوس بدل تراون ایک کھوڑ چو مسافت چو سات زمین تو سات آسمان کھود زیادہ تو وچو آسمان کودا دور چو اشنش گوڑ ترائی تو آفتاب اس کو نظر آفتابس زمینس پہ آٹھ منٹ لگن روشنی واتنس آفتاب ہور تارک تارکو ہور آسمان پتہ سات آسمان پتہ سات زمین اکس اعتکاف دہس بدل یتھی یتھی ترے کھوڑ کھنن روب اک کھوڑ ستو زمینو تو ستو آسمانو کھوتو زیادہ مسافت اکس حدیث پاکس مز فرمک صحابہ یس اعتکاف کر دہن دہن کتن دہن ماہ رمضان فرموخ تمس اللہ تعالیٰ دون دون حجن تو دون عمرہن ہن ثواب کتن اعتکاف مقصد کیا اس میں مین چیز ون
رسول الله صلى الله عليه وسلم وچن اعتکاف زہیت ناگ کرمت ایک وریو کو اعتکاف ناگ بی وریو کو رسول الله صلى الله عليه وسلم وہن دون اعتکاف کچن دون زہیو اشنی صحاب صاحب ہمیں فرماون اعتکاف رو نبی اکرم صلى الله عليه وسلم ہمیش کرن یہاں تک کہ اپنے اللہ سے جا ملی اعتکاف نہیں چھوڑا وجہ کیا اس اعتکاف کو وجہ اس رات اکش ينواجن شب قدر کیا اس کو پا لینا ہے شب قدر رتن خاطر چھ درن دیون اعتکاف ولس اگر یہ اعتکاف اس مز تو شونگ اگر یہ اعتکاف اس مز تو یہ کھنس پٹی رود فائدہ چھن اعتکاف مسئلہ چھ یہ گسٹن شب قدر یہ چھن ضروری یم اعتکاف اس سو تم نیو شب قدر اچھا نہ شب قدر چھ یون وری اس مز اک لٹ کس لٹ یوس تم نش تو محروم گو سو گو محروم شب قدر ہن تعین آو نہ کرن پانچ شب چھ آخری عشرس مز چھ نہ البتہ نبی اکرم صلی اللہ علیہ وسلم تھو یہ سہولت کر فرموک آخری عشرس مز یہ شب قدر ایک صحابی صاحبن کر سوال یا رسول اللہ صلی اللہ علیہ وسلم بعد ساڑھا شب قدر بکت مز ساڑھ نبی صاحب فرموز گوڑنی کس عشرس مز پت فرمویز دوئی مز عشرس مز صاحب صبر کر چھوپ پت کرن بیاک سوال یا رسول اللہ صلی بکت عشرس مز ساڑھ نبی صاحب فرموز لاشت عشرس مز پت فرموز نبی صاحب وائن نا پریزی کی ہی کوئی سچنا سا آور مانچو کوئی ذات کرن کہاں کوئی مفتی ساز مولی ساز پھون میں آز مسئلہ آکھ مکلو نا اکھ نتاس ونچم بیاک ونیا چم بیاک گورا چھ ونن تم ٹائم چھ تنگی چھ نہ آسن کرن نبی صاحب پرمس وننا پلیز کی دوب ٹھیک خاص یل نبی صاحب باسے تمس تھوڑا مو مکلو کات وت کر پدون یا رسول اللہ سن وے ون تم لاسٹ کن دہن دون مس کات مت ساڑ نبی صاحب روز مسکار پر تا کرات مس کمن مس ایم مطلب گو اکوئی شب چھن کاشر کر ایکسی شب استھا کرکا ہاں جمہور چھ فرماون ستوہم شب مگر ضروری تو مچھ ستوہم ہی ایسی یہ ایک پانتو شب ہم شب قدر کانت شب شب قدر کیا چھو بیک گراؤنڈ گوڑ ون بو تیم پات ون بو یہ کیا جائنی متعین کرنا اچھو بیک گراؤنڈ کیا چھو اصل مزہ ایک ساتھ رسول اللہ صلی اللہ علیہ وسلم واز فرماون پت فرموک صحابہ بنی اسرائیل اس مزوس اک شخص کیا اوس فرموک تم کور ایک ساسس رتس رب سند وت مز جہاد کتس کال یل صحاب صوبو بوز دوبک اللہ اس کر کرو یہ بڑا عمل ایک حدیثس مز چھ نبی اکرم صلی اللہ علیہ وسلم فرمو بنی اسرائیل اس مزو شخص اک تم کور ایک ساسس رتس راتس عبادت دوہس کورن جہاد یل صحاب صوب بوست مکر اللہ نبی اکرم صلی اللہ علیہ وسلم اس باشو نہ کی یمن کو تھوڑا تعجب صحاب صوب کے تعجب کو تمش حریص تمش عملن مز کرن حرس کیا اس کرن تمش تمن اس کے شو عمل تو پائی لگن یہ عمل تو پائی لگن ہو عمل تو پائی لگن سنائیں کیا کرت یا رسول اللہ صلی اللہ علیہ وسلم اس نے چھ یہ زندگی اس کر کرو یہ عبادت ات موقع پٹا جبریل امین علیہ الصلوۃ والسلام بس سورۃ القدر چھنا ان انزلناه فی لیلۃ القدر اشکر قران نزل شب قدر مز ليلة القدر خير من ألف شهر ضيم آية وما أدراك ما ليلة القدر فأي كيا پتاش چه شب قدر گئي كيا ليلة القدر خير من ألف شهر شب قدر چه ساس بدو رتو خوت افضل اقرات يعني اگر کان شب قدر مز شب کر کیا کر
ہپور چھ ساسس رتس اک نفر بنی اسرائیل کم جہاد کور تم سین خود بروٹ یم امتک اک نفر یم ایکس رات شب کور یوان تت شبس ما صرف تلاوت کر نفل پڑھ دعا کر ذکر کر یا مسجد مز آ تو بیوٹ خاموش بیہن چن عبادت کی مگر مسجد مز بیہن چھنا عبادت کرن شب مزاش کرن یہ اللہ اللہ بس یہ تمو ساسس رتس جہاد کور تم کھوت زیادہ چھو ثواب یس شب قدر مز صرف کیا بے کھڑا ساس رت کوتا سمن ایکس رات سن عبادت یل تک کاؤنٹ کرو ساس رت سو کوتا سمن سو سمن تریشیت وری تو چور رت کوتا یعنی یو صرف شب قدر مز عبادت کر زن کرن عبادت تریشیتن ورین تو چورن رتن اللہ اکبر وان دبی تو متعین کیس کرن یہ ربن یہ رات وش متعین کیس کرن اگر ربن یہ متعین کرائے ون مچ متعین تیل تو چھ ستوی میں یوت کرن چھنا یل ون متعین آسا اس کوتا آسا شونگ اللہ تعالیٰ کیس چھ یہ متعین چیز کر تاکہ مین یم بند کرن پانچونی شبن مز عبادت کیا کر ربن تھے نا امی متعین کر تاکہ دو یمن اوٹ لگ تو یہندن گنہن کیا گس یت کا جمعہ دہ حدیث پاکس مز فرمو رسول اللہ کیا فرموک فرموک صحابہ جمعہ دہ چھ اک وقت اک یمنک نے کیا کار صبح آیا بہ بجا اک بجا ژور بجا فرموک اک وقت یس دعا انسان تم ساتھ منگے سو قبول مگر نبی اکرم صلی اللہ علیہ وسلم ون یہ کہ کس وقت کیاز ونک نس وقت لوگ کرن جمعہ دہ کت وقت مز دل عبادت نبی صبت ہن متعین کرتی کیاز تاکہ یم یہ لالچس لائے نا یم منگن جمعہ دہ دہس کیا مگر اس پٹم پلو اس منگن تات وقت نا نا یل ونکی تو تو منگوی نا اس مجھ عمل ہن شوق اس مجھ عبادت شوق یت کٹ قرآن پاکس مز سورہ بقرہ حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين اللہ تعالی فرماؤن مسلمانو پانچن نمازن کریو حفاظت کچن خاص کر والصلاة الوسطى مجمی نماز ون مش لکھتے مجم نماز کوٹ ات لکھ مفسرین شہ تفسیر کت کت ربن کیس ون نہیں مزم وچو کیس اڑے مفسرین لکھ یہ فجر نماز کیا تم دب کیس تمو دب یل انسان شونگن یہ گھن سیود موت کس آسس مز یل فجرس وت زن جو یہ ووتمت نو زندگی کیا تمو دب زندگی تو موتس درمیان فجر نماز اس لیے مزم کس تمو سن لکھت کیا دبک فجرس ہپر وعید پز پہ حدیث مز رسول اللہ صلی اللہ علیہ وسلم فرمو صحابہ فرمو فلان شخص کت چھوڑک حض اک ساتھ صاحب صاحب کر عرض یا رسول اللہ سن حض اوم تھی پہ ہت دم سن ناؤ فلان کت تمو کر عرض سن حض اوم تھی فجرس نا پہ فرمو فلان کت تمو کر عرض ست نا حض اوم تھی فرموک یس منافق چھ آسن تمس چھ ز نماز گوبن فجر نماز عشاء نماز یعنی منافق پڑن فجر نماز اڑ چھ آز روز تو تھاون سحری کھاون تتھ بسترس مز وٹ نماز چھن پڑن افسوس یس نہ ماہ رمضانس تو نماز گزار بن سہ کت بن کہن رتن یل کہ زن کہن رتن شیطان چھ یل آسن آز چھ شیطان بند آسان کم از کم اس نہ آز تو فجر نماز پڑھ سہ کیا ٹکر نی کہن رتن شیطانس سڑے مفسرینو لکھ مزم نماز چھ ظہر نماز کس تم دوبک کیس تمو دب دہس مز سینٹرس مز کس نماز اس لیے چھ یہ نماز
أدلك نا يس روب شنا وانن خاص کر کریو مجمع نماز حفاظت يش اثر نماز كوس تمن ونو كيش دبوك پانچا نمازن چه شنطر نماز كوس فجر تو زهر گئ يكون مغرب تو عشاء گئ يكون تات كوس بچن مجمع اور اثر نماز چه فضیلت تو وعید غزوه احزاب اوس چلن نبي اكرم صلى الله عليه وسلم هيشن كافرو سبب اثر نماز پڑھت پت کرک بد دعا فرموك يمن كافرن هندن غرن بين روب نار سيت يهندن كافرن هندن شكمن بين روب نار سيت جهنمك نار يمو سن مي اثر نماز قضا کرت کیا کرهم فرموك صحابہ اگر کانس انسانس سوري مال و دولت گو پانس بتکن تباہ یہ کوتا بڑ نقصان چھ صاحب صاحب قرار نہ حس بڑ نقصان پرمک اگر ایم پت مال سوت سوت سوری جائیداد اہل و عیال اور سوری جان نائن بڑ باب مول موجت اولاد پانس بتکن تباہ گو یہ کوتا بڑ نقصان چھ نرودس مول کن کا نرودس جان کن کا صاحب صاحب قرار یا رسول اللہ سمچ بڑ نقصان فرموك ایم کھوت زیاد نقصان چھ تیمس انسانس يمي اخ اثر نماز زنت مان ترويت اده مفسرين لكي چه منزم نماز گئ مغرب نماز کوس منزم نماز کوس گئ مغرب نماز اما كيش دوپک مغرب نماز چه سن نماز مغرب نماز چه یاسن فرض نماز مز کونی سچ چرالن كيش تمام نماز چه جوف عددن مز چھنا زو چور فرضو منز نا پونسو منز مغرب نماز چو تاکش نا الگ فرمو یہ گسی آسین کوس ایڈو لیک نسا یہ چی عشاء نماز تمن دبو کیس تمو دب دبو خور چات فجر یور چو مغرب چا نا یہ چو تمن دون نمازن درمیان یمن دون نمازن نا قصر چو سفرس منز فجر چا نا سفرس منز برابر مغرب تو چا برابر دوبو کی چھ تمن دون نمازن درمیان اس مز یمن سفرز مز قصر چھ اڑے مفسرین لک یہ چھ اللہ تعالی سایت علم یہ کس نماز چھ مزم مگر مسلو چھ ون ما آو ون کے جاو نا اللہ تعالی نے ونے نا ام موجب یہ کس چھ مزم نماز تاکہ یم کرن پانچ ونی نمازن کیا مگر اس چھ کہیں نہ پڑن اس کے چھاڑن مزم یہ تائی کو شب قدر کے جائیں متعین کرنا شب قدر آئیں متعین ام موجب کرنا تاکہ مین بند کرن برابر کس شب پانچ شب اما ام دو کیا خاص کر گسن انا انزلناه فی لیلت القدر اللہ تعالی فرماون یہی چھ سرات یت مز مے قرآن پاک نازل کر یت مز مے قرآن پاک کیا کر نازل کر ون چھ سوال گسن پود نہ حظ قرآن پاک چھ اللہ تعالیٰ ہن ترون ور نازل کر دپن نہ لوہے محفوظ پر گوڈنکس آسمانس تان چھ ربن وولمت کات رس شب قدر مز البتہ گوڈنک آسمان پٹھ ووت پت نبی یس پٹھ ترون ور کژن ور قرآن امی چھ دپن ماہ رمضانس تو قرآنس چھ خاص تعلق رسول اللہ صلی اللہ علیہ وسلم فرمو یت سینس مز نہ قرآن کان حص چھ کی یت سینس مز نہ قرآن کان حص چھ کی فرموک سہ سین چھ وران گر وران گر مینس گو یت سہ بنگہ آسن کھژمت یت چھ کریڑ آسن فرموک سہ گر سہ چھ گومت سہ سین تباہ یت سینس مز قرآن کان حص چھ تات زائل نہ تت سینس جہنمک نار قرآن پاک چھ سفارش کر بلکہ فرموک صحابہ اکھ شخص اوس شنگنی وز پڑھن سورہ ملک کیا اوس پڑھن سورہ ملک چھ کنترہ میں پائر مز اکس حدیث پاکس مز فرموک یہ سورہ ملک اس پڑھن یہ سورہ ملک بچائی تمس قبر ہند عذاب نش کیا بچائے فرموک اکس شخصس کر سفارش سورہ ملکن اللہ تعالیٰ ہیتا شخص اک جہنم چھن سورہ ملک آو انسانی تو رونانی شکل مز بروٹ کر یا اللہ بچ سورہ ملک اللہ تعالیٰ فرموس وان سا
يا الله يا کر ژ مے قران پاک مز نبر کیا کڑو يا کر امس بندہ سفارش تراون يا الله الله تعالی فرمائس قران کت بدلاو ب کت کڑ قران مز اوڈ نبر ول چون سفارش کرو قبول یتراون يا الله الله تعالی کر تمس پر جہنم حرام جنت واجب سورہ ملک کر سفارش قران پاک رسول الله صلى الله عليه وسلم فرمو إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين فرموك بيشك واريان قومن شو الله پاك عزت کرن عطا وجه شو قرآن وجه گه شو واريا قوم گئی زلیل وجه شو قرآن قرآن پاك از دوتوك عزت تم گئی کامیاب قرآن پاك تروك مشروك تم قوم گئی ذلیل تو رسوا قرآن چھو اک طاقت تاک اللہ تعالیٰ چھو امی قرآن پاک اس مز کافرن چیلنج کرن کیا چھو کرن نبی اکرم صلی اللہ علیہ وسلم قرآن اس بوزنا ہو کافر اس یون دپن اس ہے یہ حکو اچت بنویت کیا حکو بنویت اللہ تعالیٰ لگو اعلان قل إن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون ولو كان بعضهم لبعض ظهيرا بيت شر الرف تقرا الله تعالى فرمز يا رسول الله صلى الله عليه وسلم يم كافر شو تي ونن اشت بناو قرآن يمن ونيو ساري جنت انسان گشو جمع كيا گشو قرآن پاکس نش اخ کتاب دیتو بنویت یل کافرو بوز کے آیت چھ گمز نازل تمو کھے کات کیا کھیک دبکو کھے وہ کات اس کا ہکو بنویت کیا ٹائم گو تمو لوگ بی تو تو میں میں کم ہے اوست بناو اوست بناو اللہ تعالی مجھ بیا کایت روب مت رائے ام یقولون افتران قل فأتو بعشر صورة مثلی اللہ تعالیٰ فرمائے یا رسول اللہ صلی اللہ علیہ وسلم یمن ونیو دو سور بنائیو یہ چلا پور کتاب ہے کنو بنائیو بنائیو دو سور یو تو دمو یہ آیت بوز کھائی کافر و قادم گو ینا ہیک بنائیو کھائی و قاد کیا ٹائم گو تمو لوگ بیوان ہے اچھتا بناو یو کس مشکل چھو ینا سہل آسن سا کرٹسائز کرن ینا یہ کڑی آز اڑ لکھ کرن علماء کرامن کرٹسائز ینا مطلب نلک پھٹر کیا کٹ سائز کے نلک پھٹنگ چھو قسم آخ کیا چھو حل حل قسم چھو نا ات کار قسم چکے اس نے مولوی کئی من زنگ یو اس ہمان عادت کمن ہمان نا ابو جہلن کمپنی یہ چھو کشیر مز آخ چیز عادت یہ چی ہوئی چیلنج بھائی جا کیا یہ ہم سے یہ تاکن سکرن مولوی ان چیلنج ہے ہمستو گی نہیں یہ ہمستو گی نہیں یہ ہمستو گی چاہ کیا تو بھی یہ چھو عادت کشیر مز کشیر مز چھن مولوین ہنس کمی کی کیا نشی ڈاکٹرن ہنس کمی نہ مولوین ہنس یہ اگر کس کال دوت کہ تمی جو اتھی کان ان پڑھ تو سو کیا پھلن دا پھل سو اس تم بد یارت ہے چھا ڈاکٹرن ہنس کمی چھن یت تم جے گھر پر گھر ڈاکٹر یت یم سو جسی دا پھل اوت لوگ تو سوچو والن یت چھ پریت کان ڈاکٹر یت کا چھ مولوی گھر پر گھر یہ زن پر معمولی کان بزرگ کن سات گھر من دم یم سے وضو پھٹن کن نیچو چھ ات دمن اوا یم سے پھٹن وضو اچھ مطلب کرن اچھ کرن یہ مسئلہ چھنا اچھ یم یت تولن کتے یت پر ات کم ول یت یم اس کم پر سو اسلام اس مطلق سچ ات کٹ چھن ول مطلب یہ کٹ تولن فتوا بیزی پان وین کرن مطلب یت چھن سو مقام یہ اخرود مت مطلب مفتی کس گو مفسر کس گو شیخ الحدیث کس گو لکن بتھ کن آئی علماء کرامن ہز امیج گھٹاؤن کیا آئی عظمت آئی کڈن اور تت کیا وجود درو جوان چھنا جوان یم لوگ کریں کم یمن آو ون ہے مدارس میں یہ ہوتا ہے ون ہے انٹرنیٹن پہ کھے جاہل علماء یہ کرتے ہیں انہوں نے یہ کیا انہوں نے یہ کیا قرآن کے ساتھ کھیلا یم بنے گہرے مفتی یم نہ گئی مدرسن من نتھوک عالمن سے تعلق تت کیا وجہ درو یمن جوانن میں ملے گائیڈنس یم بچر گئی گمراہ کیا گئی
کشیر منز چھ تم بڑ فتنہ ونکس تم بڑ فتنہ اک فتنہ چھ تم چھ سیودی اللہ تعالیٰ سے انکار کران گاڑ دیتھ بیاکھ فتنہ چھ کشیر منز فتنہ گوہر شاہی یت منز سری نگرس منز اکثر طبقہ چھ مبتلا یعنی تمن نش چھ گیون عبادت یہاں قرآن پڑھو یہاں ان کے سامنے بینڈ بجاؤ تم چھ دپان یہ عبادت ہے ہو چلے تہ سمجھس کی یوان نہ داڑھی کا کوئی کنسپٹ یم چھ بڑ چیز مطلب داڑھی ہن چھ کنسپٹ تہ سمجھ کی یوان دپ میں نا یہ صرف سو چیلنج بجائے کرٹسائز کرہ مولوین چلو آپ مجھے رکھو مولوی کو ادھر داڑھی مولوی کی وراثت ہے یا نبی کی اتھ کیا چھ ژٕ منز انان مولوی پان چھ یژھان بچاؤن نا اگر داڑھی اتنی ہی گندی ہے اللہ کے نبی کا روزہ کھولو وہاں آج بھی نبی کے چہرے انور پر داڑھی ہے لباس یہ چھ اسلامس مز کنسپٹے عبادت یہ چھ کنسپٹے مطلب جوانن چھ یہ بھائی خوشو خوشو کیا گو نماز چھ فرض یہ کنسپٹ چھ ون وضو کیا گو غسل کیا گو اللہ تعالیٰ ختم نبوت کیا گو مرزائی کم گئی مرزائیت کیا گئی ختم نبوت چھ ایمان صاحب صبن پہ نہ ہیکو ڈاک ترائت کی اہل بیتن نہ ہیکو ڈاک ترائت یہ چھ کنسپٹ صرف زنگ پہ زنگ صوفاس پہ مولویو کر خرابی ناو کمی کور دپان مولوی صاحب نہیں تہ سمجھ کیا یوان بانگ کمی پور دپان مولوی صاحب نکاح کمی پور مولوی صاحب جناز مولوی صاحب دفنو کمی مولوی صاحب کفنو کمی مولوی صاحب خراب کم مولوی صاحب سمجھ ہی نہیں آتا ہے واللہ العظیم یوتان یہ قوم علماء نش تو مدارس نش چھنت روز یہ تباہی بتھ وچھن نا نبی سند وارث العلماء ورثت تہ تگن علماء ربانی پریزن اڑ دپان اس کت پریزن یل ووٹ تران سیاست دان تگن پریزن یم کی تگن پریزن چھنا پانس پائے شرکچ دعوت کس دن بتچ دعوت کس دن فتن پرور کس عملو نش کس مے دور کران ترسا تم جوان بہ دم تہ لکھت واللہ العظیم صحاب صبر مجھے علمی اختلاف رودمت کیا چھ رودمت کیا چھ رودمت صحاب صبر سچ امت اس مز تو نا یو صحاب صبر ہند علمی اختلاف لکن بت کن بنائے کفر مسئلہ کیا بنائے نیر یوز جوان صحاب صبر پہ غلط کمٹ کران یوز جوان امام ابو حنیفہ امام مالک امام شافی امام احمد بن حنبل پہ کیا کران یہ پرین بزرگ امام بخاری امام مسلم امام ترمیزی وغیرہ یہ امن پہ غلط کمٹ کر تمس جوانس دپو پوز ون زیا باسان دل مز ایمان نبر نیران قسم تھوس قرآن پاک تھوس دپس نمازن مجھے دھیان دپی نہ امس باسان ون عبادت صحاب صبن فکائے کرام غلط کن ترنے امس نماز دھیان سن تصوری نماز چھا کان دین یہ دہی بج ون امس باسان بوڑ دین صحاب صبن ہن کرٹسائز لکن کیا ون مزاج بنیومت اک مطلب ٹائپ کوئی چھنے امہ ورائے کان قرآنس پہ چیلنج بازی اللہ تعالیٰ ایزو منگن صبح شام ربا اس تھو اہدن صراط المستقیم صراط مستقیمس پہ نبی اکرم صلی اللہ علیہ وسلم دعا منگن نتہ حقس پہ نبی صاحب دعا منگن اللہم ارنا الحق حقا وارزقنا اتباعہ ربا مے ہاو حق حق چہ شکل مز و ارنا الباطل باطلا وارزقنا اجتنابہ مے ہاو باطل باطل سن شکل مز استخارا ایسو کران رقض ایسو پڑھن پتہ دپ ربس ربا مے کر پانے گائیڈنس مے ہاو علماء حق مے ہاو صراط مستقیم مے ہاو نجات وت پن پان مہ کریو اور یور اتھ امن چیزن مز انوالو کی وچھو دین بوزیو یوسان باسو نا قرآن و حدیثس تحت رٹو کریو یم کرٹسائز مہ کریو اور یور اور بہ درخواست کر وائز جن تو مبلک یم نا واز پڑھ
علماء کرامن کرن بہ درخواست کی کہ جم بڑ عالم چھ اسن تم چھن لڑائی چون ممبرن پٹھ بڑ عالم نہ تم کہ تم چھ فرصت ہم لاکٹ چھ پنن نا تھون خطر ہوا نا کومن بائلن ہوت یوس نہ بادشاہ اس کوڑ کیا ایڈن کوم شوق تم یل مخالفت کرن نہ تم چھ ہوا نا بائلن عالم کومن ہوت مشہور گس خطر نہ تاکہ می تہ بوزن لک بادشاہ اس کوڑ تمس لگ لک ون اسد کر خاندر اکھ اس پلو چلان بیس گلین ڈون تم تو دوپس تمس دوپ کتا اتو وزیر اتو جج اتو ڈاکٹر لائن من دپان کرو خاندر چکوت اتو اس بوٹ دپان اکتا میش پائی بوٹ چھ مے رٹن مگر یل دپن نہ بادشاہ سی کوڑ کم کم عاشق اس بت وت تفس مس تتائی کٹ اڑ واز پڑن ول کیا چھ تمو چھ لک ثنم تباہ کرت خراب کرک لک لکن تو چھن سوری خطا یتھن کھسن والن تو چھ خطا مگر مے باسن یم تمام طبقن بریلوی طبقہ جماعت اسلامی طبقہ اہل حدیث طبقہ اور دیوبندی طبقہ یم بڑ علماء کرام چھ مے باسن یم لکٹ چھ نہ واز پڑن ول یمن پز لاکم تھاوی علمی اختلاف ہیک روزت کانس سیت مگر پتمش آسن یتھن ماج لکھ کڑنے دجال قذاب خبیث لانتی یتھن ون یل مولوی ون اتھ پڑنے ہم سبحان لگن اللہ اکبر یل زانن والا اس دستار دت پتہ چھ ونان دجال قذاب خبیث مطلب یہ عیب لگتا ہے نا اب باسن زانن ول سن لکن گژھ نہ پائی لگن کا اختلاف چھ وچھو عالم کتھ کٹ اس اختلاف تھون ابو حنیفہ تو امام مالکس چھ اختلاف علمس مز کت مز امام مالک صاحب پت اختلاف کرن پڑھناون پڑھناون اس نہ کرن تمس اس مز باسن خبر ان میانس شاگردن ما گژھ شاید نفرت کم سنس ابو حنیفہ سنس سو اس تمن ونان گوبرو یس پلر چھنا ہچو اگر ابو حنیفہ دپن یہ چھ سن سن بہ مان تمو دمس کیس فرمون تمس اس تیوت علم سہ ایک لکڑی ہند ستون سن سن ثابت کرت یہ کیا جو تم کر تاکہ عام بچن گھس نہ اور یور نفرت گھسی علماء کرام ہیکن علمی اختلاف پان ون تھت مگر لکھ کیس کرو اتھ پہ حکم کفر کیس دمو چیلنج بوز یہ کیس کرن عام لونڈ علماء کرام امی مطلب گو امن گئی یہ سب بے لاکم تہند تبلیغ بوجھو تہند تبلیغ یم نو تہ کم از کم اللہ تعالیٰ اس متعلق شبہ ترائنو کی زین چھ اتی نبی اکرم صلی اللہ علیہ وسلم تہ ختم نبوت پہ شبہ ترائنو کی کم از کم صحاب صبن تو اہل بیتن ہن ٹکراؤ ونو نا شبہ ترائنو نا کی مش تہ کھت افضل اس کرو پن عمل بین مز کیا ون صحاب صبو کرو اس شراب چون سہ کیا کرٹسائز اہل بیتن بہرحال کفار و مشرقین کرٹسائز کران قرآن کت مگر اللہ تعالیٰ دن تم وقتن فوقتن جواب بلکہ یم سات کافر پھٹ اک سات کمبر کہ اللہ تعالیٰ سن ناو چھ پوز قرآن چھ پوز سو کمبر کر پھٹ تم نبی اکرم صلی اللہ علیہ وسلم یل دعوت دت کفار و مشرقین کافر بلو میٹنگ دوپک ہے پرچہ اکھ لیکھو تحریر تحریرس مز کیا لکھن محمد صلی اللہ علیہ وسلم خاندان یہ کرن جلائی وطن کیا یہ کرن سوری ہاشم خاندان ننی کائم تریش دام سی قتل کرن ماچس کھین خوراک اگر یم چیز کانس محمد صلی اللہ علیہ وسلم خاندانس نی سی کیا کرن تمام خاندان تروی دستخط مگر اس یہ تحریر لوکھنا ہم لوکھ پیٹھ کن دوچہ بھائی کیا بسمک اللہم یعنی اللہ کے نام سے شروع بسمک اللہ تلکن لوکھ پت مخالفت تھو کعبس مز کت تھو نبی صاحب سوری خاندان چھ یہ مکہ مز کڑت مکس نبر کن گاٹھی اخ تک چھ ناؤ گاٹھی شعب ابی طالب کیا چھ ناؤ نبی صاحب سوری خاندان گو تک مز دوپک اس امن نش گھ تمس تو ہٹ آڈر اگر کس کھین خوراک کالچن یا دہل نیو ہٹ آڈر ہٹ آڈر مطلب گو سہ کیا کرہن کعبس مز کرہن قتل
نبی صاحبن سوری خاندان گو تتھ مز ات چھ ونان سوشل بائیکاٹ کیا کہن نہ تمن سے بات بھی نہیں تہ چھ پائی یہ کتس کالس رود سوشل بائیکاٹ ترین وری کچن وری یہ چھ لکٹ کتھا یہ چھ سہ موقع اک صاحب صاحب چمس ناؤ چھ حضرت سعد رضی اللہ تعالی سہ فرماون یل مے اک ساتھ بٹھ لوج مے گو راتھ کت کیتھ ادر چیز اتھس تل مے ننگلو فرماون آز تان لج نہ مے پائی سہ کیا اس یا چھ سہ واقع ایک شخصن کھیو کال ترپال اک ژوٹن کیا کرن سب چھا یوان گوڑ کورن دوہلی پیشاب کیا کرن تم سیت کورن ستر صاف رات کی دتن چوش پائی اس نے کیا صبح نیل وچن سو سوئی چیز یم سیت ستر اوسم صاف کرن تیس اوس پھاک ہتی یعنی بچن مکلو دود تچنا بوزو پان کھوک سو گو یہی موقع تتیس کول اخ قسم تدس پان نیرن تھوڑا مزدار پتہ اس تمن ترن ورین پنس دیون تھوڑا صاف تم سیت اوس رس وسن تت اوس مز لگن اگر کان شخص تکنس رخ کر تمس مکئی شریف قاطر انن گنڈت دپان اس اوڑ نمن ست تعلق تیوتھا بائیکاٹ کر اللہ تعالیٰ دین نجات یل ترے وری گئی کچ وری اد آو اخ صحب صب کیچن نفر نش گو دپ ہو خدا ہا مار اس کوتا ظلم کرو یمن ترے وری ہا گئی ون ترا ہوک یل کیا ترا ہوک یم سمے پانچ شہ یمو دس مکس مز کرک کعبس مز دوپک ہے محمد کو یہ بائیکاٹ نہیں رکھیں گے یہ توڑ دیں گے ثنک بائیکاٹ پھڑ رہا ہے صاحب صبح جان سار تمن کت گز برداشت نا ثنک پھڑ رہا ہے یپار یل نندر وت صبح نبی صاحب ترے وہر ایک ساتھ تو چھ نبی اکرم صلی اللہ علیہ وسلم ترین ورین کت کڑو شونگن پیون ابو طالب اس نبی صاحبس پتر لال چھ حضرت علی سن والد صاحب تم کر سٹھا خدمت رسول اللہ سو نبی صبس فرماون تھی شنگیو یتن پہ سارے اس نندر پیوان پہ اس دن چھ مینس بسترس بہ شنگ چونس کیز اگر یہ تو کان دشمن یہ کچھ خدمت اس کر ابو طالب کور اسلام مگر قبول نبی صبح فرمو تمس دی اللہ تعالیٰ جہنمس مز ساروی کھت کم سزا نارو بوٹ لاگس مینگ وچنس کڑت کم سزا کیس تم کرم نبی اکرم صلی اللہ علیہ وسلم کیا نبی صبس کنس نسبت آس خدمت نسبت ہو کیا میلس بلکہ ابو لہب اس نبی صبس بیاہ پتر یم سات نبی اکرم صلی اللہ علیہ وسلم تولد سپدے یا دنیا آئی تمس اس باندی آئی نا خوش خبر ہت اے ابو لہب ٹھہ زاوی بوئس نیچو ام ابو لہبن کور تمس امج ست اشار دس اپری ث آزاد کیس ٹھہ دس اصل خبر علماء کرامو لوکن تو حدیث پاکن مز تو ابو لہبس سوری جسم جہنمس مز کت مز مگر یت امج بقدر تمس آب قطرہ قطرہ یون جہنمس مز دن کیس ام ست اس تم باندی اخ کرم آزاد نبی سندس محبتس مز کت مز ابو لہبس ساروی کھت کم عذاب وجہ خدمت کس کر یم صاحب صاحب ومر رود نبی اس پت پت تمن کوتا اجر اس یس آز تہ کر غلامی نبی اس تمس زالے جہنمس پروردگار نبی صاحب صبح ہپر چھنا کا مکس من لڑائی وسمت سن ہو چٹو کاب مز یس تحریر چھ آمت لیکھنہ یپر وت نبی صاحب نندر فرموک ابو طالبس چچا جان اس سہ مکو چھنا تحریر اس خلاف لیوکھمت کعبس مز سہ تحریر ژٹ سوری کمیو سہ کھو کمیو سوری ترین ورین تتھ مز اپوی چیز بچت ابو طالبن فرمس کیا تتھ چھ لیکھت بسمک اللہم بسمک اللہ تعالیٰ سن ناو اس چھ سہ تتی نیر لگا کافرن چلینج دوپک صرف چھ رب سن ناو باقی چھن کہین ابو طالبا صبحن کعبس مز دنگ او ابو جہل اتبا شیبا میون بتیج چھ ونان محمد نو خبر تمو دوپس کیا سہ چھ فرماون کعبہ کھولو اس تہ تحریر چھ ترے وری برونٹھ لیوکھمت تتھ مز صرف اللہ تعالیٰ سن ناو کھولو کعبہ
كعبة أو كول يل وشوك سكم صور يكمو يميو تاي سيرب لكت بسمك اللهم يوس كافرن بود أكتلينج كل من عليها فان ويبقى وجه ربك ذو الجلال قرآن صرف روز قرآنك ناو صرف روز الله تعالى سنناو قرآن چا چلیج کافرن وانی مطلب دا صحاب صبت رو پت ام پت مصیبت او پت نبی اسید پاکن درو کن نان نان صحاب صبت کر مصیبت برداشت کیا کر ایک ات قرآن اس پت تمنا اس پتا اشوی قرآن واتناون باکن امتن تاین چتمیت تاین حضرت سمیہ یس حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ یس جلیل القدر صحاب صبت حضرت عمار اسلام اس مزیز قدنش خاتون چی شہید امس کرنس آئے حضرت سمیہ کت کٹ ابو جہلن بدبختن آخ اوٹ انہوں یپر بیاک اوٹ انہوں یپر ایک اس خورس کرنیس گانڈ یمیس اوٹا سید یت خورس یمیس اوٹا سید یہ اوٹ چلنون یپر یہ چلنون یپر مہنز رائے پھال بے دردی سان آئے حضرت سمیہ شہید کرن مگر صاحب صبت رون تم سات نبی اس پت پت پکن تم نہ سمجھ اومت قران کیا عظمت جوان اس کے عظمت ون یہ شاسن گاڑی میں آیت الکرسی تے لکھت تھی قران جان سگریٹ پھکنا جا اچھ گھرن میں ایت شلفس پڑ اسن قران ونی تموک چھ چبن بزرگ تو کمرس میں ہا چھا ات کمرس میں چھ قران ات کمرس میں چھ ٹی وی شبیا اوت موبائل اس مچ قران اوت موبائل اس مچ تیم ویب سائٹ استعمال کر شیطان چ منچن سکرین اس تم لکھت اللہ کیا پروفائل کیا تم لکھت اندر چ موبائل اس مس کالی بلا کالی بلا ڈی پی تھم تو چ بھائی کمن ہس یا تم اللہ یا لا الہ الا اللہ یا کعبۃ اللہ یا تم اس بڑن عالمن ہس ڈی پی پتہ مشی چھنا گژھن اور یور اللہ تعالی چ ہت ادب چھنا کانہ چیز یت موبائلس مز قران آس ات چھنا اکرام کرنے یت گھرس مز قران آس ات چھنا اکرام کرنے یہ گژھ عظمت آسن اندلس سپین سارن ستن ہتن ورین روز سپینس مز اسلامی حکومت کتن تمن اسلامی حکومت ملے تمو دب اچھو ونی گرے کیا چھو تجھے سمجھس کی یون اچھو ون دپان چھنا اخ زان وول گو اکس گریستس نش کیا گو تت وچھن قرآن پاک شلف پہ تھوڑا پتھر پتھر نز اس پیمت ہور اس نمت کی بند استغفر اللہ یہ کیا ہو ہتا کفر کفر سو کھوس گروس سو گیا ہاٹل یل سو بیر تمس بتچ دعوت آئے کرنے تت وچھن نبر کن ورق ہتا مولوی صاحب یہ کیا نز یہ چھس گھر اندر کن بیا کن یہ گو سپینس مز مسلمان اندلسس مز یہ تم قرآن ملے وچ تم کیا کر تم پہ لاتن تل تھا یہ کڑ مز گھن مسجد نبوی مز گھن ویڈیو وائرل روزے رسول چھنا تتن مے مز گھن افسوس اڑے چھو پائے توحید کت چھ ناو تھومت تم باسان توحید چھ ناو نا ولی خدائن مخالفت کرنس حالانکہ اتھ توحید ناو اڑین باسان ولین ست محبت کر تہ پائے کیا ولین تو خدائس نرق تاوین حالانکہ یہ عشق ہت تاون تو یہ تاون مسجد نبیس مجھے اڑے بھائی قرآن پاک چھ اتھی سوت زنگن واش کڑ خبر تہ تم آپ ویڈیو وچمت مطلب عزت اہمیت قرآن بتھ یل باس نا یہ دین پنی وراثت قرآن اکرام عزت ام سو پائے کیا گھن یہ گو اندلس مز سپینس مز ست ہت ساڑ ست ہت وری کر مسلمانوں تھی حکومت مگر تیت روبن ٹاس تیت روبن ٹاس یمن مسجدن مز تک قرآن تمن مجھ شراب بوتل وجہ اللہ تعالیٰ قرآن پاک سن فرمان لا تبدیل لکلمات اللہ بہ بدلاؤ نہ دین بہ بدلاؤ نہ قرآن رب تیل کیا کرک روب دمن یل تھی بے ادب بنو کیا بنو
ییلہ تہ اکرام کریو و ان تتولوا یستبدل قوما غیرکم ثم لا یکون امثالکم بانہ کافر کرناوک اسلامس خدمت تہ چلیو پانہ اسلامس آج چھ تی گژھن مسلمان اڑ بنن یہود اڑ بنن عیسائی اڑ بنن مرزائی اڑ بنن دہری اڑ بنن ایتھیسٹ کیا کیا اد کافر کرن اسلام قبول ہم کرن عیسائیت قبول چھا کشیر مز کژھ عیسائیت چھ پھیلیمژ یہودیت چھ پھیلیمژ مرزائیت چھ پھیلیمژ ایتھیسٹ پھیلے وجہ ییلہ نہ اسہ قدری کر دینس ليلة وما أدراك ما ليلة القدر بون شاٹ شاٹ اللہ تعالیٰ فرماون تہ کیا پائے چھو ليلة القدر کیا گئی ليلة القدر خير من ألف شهر یہ شب قدر چھنا یہ چھ ہزار ہا رتو کھوت کیا رات وہ من بہ بیاک نک تو مگر دھیان تھو اللہ تعالیٰ فرماون تہ چھ پائے ات راس مز کیا چھ خاص گژھن تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر الله تعالى فرماون آت رات مزش زمین اسپت نازل گسن رب سن ملائک کم ملائک بے خاص کر روح الامین یعنی حضرت وۄنۍ دٔپِو تُہۍ سوال فرشتن کیازِ چھُ آز اللہ تعالیٰ والُن کوٚت اتھ چھُ اکھ وجہ وٕچھو کیاہ وجہ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن انسان بنوو قرآن پاکس منٛز افطٲری تیٲری چھےٚ کرٕنۍ ٹھیٖک چھُ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً ییٚلہِ اللہ تعالیٰ آدم علیہ السلام پٲدٕ کوٚر پَتہٕ وَنیایَن فرشتن فرشتو بہٕ سوزَن انسان خلیٖف دُنیاہَس منٛز تۄہہِ کیٛاہ وَنان فرشتو وَنُس کالوٗ تجعل فیہا من یفسد فیہا ویسفک الدماء رۄبا تِم حظ کَرن انسان فساد کیٛاہ کَرن تِم ژُین لڑایہِ تِم ژُین جگڑٕ مہ حظ بَناوُن اِنسان مہ حظ سوزُن دُنیاہَس منٛز سُہ حظ کَرِ وٲرٲنی اللہ تعالیٰ ہن دیُت نہٕ تِمن جواب خاص تَمہِ ساتہٕ فرمونے کہِ بہٕ چھُس زانان تُہۍ چھُو نہٕ تہِ زانان وۄنۍ ییٚلہِ شبِ قدر چھُ یِوان تِمٕے اِنسان چھِ آسان آز أڑۍ قیامن منٛز أڑۍ رُکوَن منٛز أڑۍ سجدن منٛز چھا اللہ تعالیٰ چھُکھ فرمان فرشتو ییٚمہِ ساتہٕ مےٚ اِنسان ہیوٚت بَناوُن تۄہہِ کَریوٕ اعتراض یُتُے فساد جاو آج زٔمیٖن پر گوٗمو آج دیکھو جِن کے بارے مےٚ آپ نے اعتراض کیا تھا آج دیکھو وہ کر کیا رہے ہے جبریل چھُ یِوان بوٚڑ لشکر ہیٚتھ فرمووُکھ سُہ چھُ یِوان جنڈٕ ہیٚتھ سبٕز جنڈٕ چھُ سُہ شبِ قدرِ منٛز ترٛاوان کعبت اللہس پٮ۪ٹھ پتہٕ چھُ پھیران ییٚتہِ کانٛہہ دعا چھُ آسان کانٛہہ کران فرشتہٕ چھُ آمیٖن کران یُس قیامن منٛز آسان فرشتہٕ وقت فرتُک دعا کران پتہٕ چھِ یِم فجرٕ پتہٕ نیران یِم چھِ جبریل امیٖنس وَنان جبریل أسۍ نٲژِ آز راتس ژٕ وَن تہٕ یِمن کوٚرا رۄبن معاف جبریل امیٖن علیہ الصلوۃ والسلام چھُکھ فرماوان آز ہا وقت چھُ رۄبن تمامن یِم قیام ٲسۍ کران یِم رۄکوٗ ٲسۍ کران یِم سجدٕ ٲسۍ کران یِم تِلاوت ٲسۍ کران یِم دعا ٲسۍ کران مگر کینٛہہ بد نصیٖب پے آز تہٕ بس تِم ژور وَنہٕ بہٕ ترجمہٕ یوت فرمووُکھ یِم مٲلِس ماجہِ ہُنٛد نافرمان اوس پتہٕ ٲسٕم نہٕ تِمن معٲفی مٔنجمٕژ سُہ پیٚو آز تہٕ سُہ بد نصیٖب یُس واریاہ شراب اوس چٮ۪وان آز تہٕ کوٚرُن نہٕ توبہٕ کینٛہہ سُہ بد نصیٖب شرٲبۍ پیٚو آز تہٕ یُس گۄڈو بۄن یزار تھاوان وول سُہ بد نصیٖب پیٚو آز تہٕ ییٚمِس دِلس منٛز بُگُز آسہِ کٲنٛسہِ مُسلمان سُنٛد سُہ بد نصیٖب پیٚو آز تہٕ یُس رِشتہٕ ژَٹن وول اوس سُہ بد نصیٖب پیٚو آز تہٕ یِمو پانٛژو وَرٲے یُس کانٛہہ بچو تٔمِس بخُچ آز پروردِگار بہتر چھُ مٲلِس ماجہِ معٲفی منٛگنہِ شبِ قدرِ برونٛٹھ برونٛٹھ اگر کٲنٛسہِ ہُنٛد حسد آسہِ بُگُز آسہِ دِل کرو صاف رِشتہٕ دار چھُ کانٛہہ ناراض تٔمِس منٛگو معٲفی اگر شرابس منٛز کانٛہہ چھُ مُبتلا شبِ قدر چھُ تٔمِس خٲطرٕ بوٚڑ بار آفر مغفرتُک سُہ کَرِ گۄڈَے توبہٕ پَتہٕ منٛگہِ معٲفی روب کیٛاہ کَرٮ۪س معاف گۄڈو بَن تھاوو نہٕ یَزارٕ کینٛہہ عادت بَناوو گۄڈو ہیوٚر کیٛاہ تھَنَس اللہ تعالیٰ دِن صحیح فہم صحیح سَمجھ عمل کَرنُک توفیٖق واخر دعوانا ان الحمدللہ رب العالمین تُہۍ چھُوا دَپان گۄڈٕ بٲگراوو أسۍ افطٲری اچھا توٚت کال